اسلام علیکُم بھایی، وعلیکُم سلام، ٹھیٖکٕے چھِو حظ؟ اہن حظ ٹھیٖک، تُہۍ چھِوا یہِ موبایل سنبالان؟ اوا سنبالان. ہے یتھ دِتو نظر، یتھ کیاہ دٔلیٖل گٔے؟ کیاہ دٔلیٖل چھَس؟ ہے یتھ آس ووترتو نہ مسیج یِوان، اوا وۄنۍ چھِنہٕ اتھ یِونٕے مسیج، اسہِ چھِ وۄنۍ صرف مٔہنی ہُنٛد یوت مسیج یِوان، زنانن ہُنٛد چھنہٕ یِونٕے. یتھ دِیو تُہۍ نظر، یتھ گژھِ کورٮ۪ن ہٕنٛز مسیج. اوترٕ پٮ۪ٹھٕے گوٚو کینٛہہ تامتھ، مےٚ کٔرِو مہربٲنی.